کیٛاہ وَنہِ أمِس زَجرَس؟ مےٚ سُے شاہ شاہ پے واتٮ۪م وقتِ نزع، واتٮ۪م وقتِ نزع۔ مےٚ سُے شاہ شاہ پے واتٮ۪م وقتِ نزع۔ بیٚیہِ کر واتٮ۪م؟ آسٮ۪م ہمراہ ہورٕ ییٚلہِ والٕے، قبرِ ییٚلہِ ہورٕ ییٚمہِ ساتہٕ قبرِ منٛز والنم، تَمہِ ساتہٕ تہِ آسٮ۪م مولا۔ ییٚمہِ ساتہٕ جان کٔنٛدی آسٮ۪م، تَمہِ ساتہٕ تہِ آسٮ۪م پَنُن مولا شانَس پٮ۪ٹھ بِہِتھ۔ مگر تَمہِ ساتہٕ ییٚلہِ مےٚ سوال نکیٖر مُنکر چھِ میٛانہِ قبرِ منٛز اَژان، تَمہِ ساتہٕ تہِ پیٚیہِ حال وٕچھِتھ، یِمَن علی مرتضیٰ سُنٛد روضہٕ پاک چھُ تَتھ۔ کریم جواب تلقین امیر المومنین، کریم جواب نتہٕ کیٛاہ کرٕ بہٕ؟ کریم جواب تلقین سُے امیر۔ کرنم سوالے ییٚلہِ نکیٖرن۔ خاص مولا امیر المومنین علیہ الصلوۃ والسلام دوستدار ضروٗر واتہِ میانہِ قبرِ منٛز۔ انشاءاللہ أسۍ چھِ سٲلِم اَمے غرضہٕ یِوان۔ کیٛازِ یَتھ مجلِس منٛز چھِ تشریٖف اَنان صرف پنجتنِ پاک، بیٚیہِ جناب زینب کبریٰ صلوات اللہ، بیٚیہِ پانَے دۄکھلَس پوٚتُر موج فاطمہ زہرا سلام اللہ علیہا۔ اَکھ صلوات یِوان۔ پرٛٮ۪تھ عملہِ یِیہِ نظر کرنہٕ۔ نظر کیٛاہ آسٮ۪س؟ تَتھ ییٚلہِ آسہِ دستخط گوٚمُت امیر المومنین علیہ السلام۔ سُے عمل یِیہِ تَتہِ ماننہٕ یَتھ منٛز پانہٕ تصدیٖق آسہِ کوٚرمُت جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ اَتھ سوالٕے بدل۔ ییٚمہِ منٛز چھُ تاجدار وٕنکٮ۪س پانَے امام زمان عجل اللہ۔ تقریٖباً تۄہہِ تعظیٖمات تھٲینو تھوٚومُت تَمہِ پَتہٕ یہِ چھِ، یہِ شہزاد گژھِ تَتہِ تہِ پوٚت، ییٚتہِ کیٛاہ کَرِ یہِ شہزاد؟ ییٚتہِ نظارٕ روزِ وَنٕے یوت۔ ہے، تُہۍ کۄس خبر؟ اما یہِ صاحبِ کلام دَپان، جناب حسین علیہ الصلوۃ والسلام تذکر کران ییٚمہِ مجلسہِ ہُنٛد پانَے۔ ییٚمہِ ساتہٕ سوال کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، أمِس حظ ژھانٛڈیو أمِس، یور اوس اَسہِ نامی نامے اعمال نامہ، أمِس درٛاو نہٕ کِہیٖنۍ۔ مگر وۄنۍ ہسا ژٕے وَن پُلس درٛاو، ژٕے کر ژٕ أمۍ سٕنٛدِ اَمہِ قبرِ منٛز مۄکلٲنَس یہِ کُس عملہ چھُ أمۍ تِژھ انجام دِژمٕژ، ییٚمہِ سۭتۍ یہِ نارِ جہنم نِش عذاب نِش خلاص گژھِ۔ اَتھ سوالٕے یِوان۔ اللهم صل على محمد۔ اما امام حسین علیہ الصلوۃ والسلام کیٛاہ فرمان؟ تان تس بادشاہہِ دینس عرضا ملک کرن۔ فرمووُکھ سٲنِس آقا جناب حسین علیہ الصلوۃ والسلامس، یا ابن رسول اللہ، أمِس چھُ بٔرِتھ گۄنہو سۭتۍ نامو عملانہٕ ہُنٛد ناو۔ صلوات۔ اللهم صل على محمد۔ اما یا حسین، أمۍ سُنٛد وجہ شفاعت گوٚو نہٕ اَسہِ معلوٗم کُنہِ۔ اللهم صل على محمد وآل محمد۔ یا حسین، أمۍ سُنٛد وجہ شفاعت گوٚو نہٕ اَسہِ کُنہِ۔ بوٗزِو عزادارانِ سیدِ شہداء کیٛاہ وَنان امام حسین پانَے جوانَن ملکَن، یہِ کِتھ پٲٹھۍ مۄکلہِ نارِ جہنم کہِ عذاب نِش۔ خدا سٕنٛدِ رحمت حکیٖم حسن صٲب تٔمۍ یہِ پننِس اَتھ کلامَس منٛز تسٕنٛدِس دوستَس اکھ سوال کوٚرمُت۔ اللهم صل على محمد وآل محمد۔ وَنان مسلمانِ قرآن جناب حسین علیہ السلام زبانِ مبارک یِمن ملکن کُن چھُ جواب دپان، یہِ کِتھ پٲٹھۍ زن مۄکلہِ نارِ جہنم کہِ عذاب نِش۔ ادٕ فرمایہِ سون مولا، نہ کٔرِنن جواب سون۔ اکثرو بیمار دارو چھُ التماس کوٚرمُت۔ جناب مولوی صٲبس سان سان تہِ کرو صحتِ کامل عطا۔ یہِ شفا یہِ خٲطرٕ کٔرِو آواز منٛز اکھ صلوات۔ اللهم صل على محمد۔ ادٕ فرمایہِ نہ کٔرِنن جواب سون۔ اللهم صل على محمد وآل محمد۔ آقن سٲنۍ فرمونکھ دۄہ اَکہِ مجلسِ عزا میون یک مقامو دار یا۔ میانیو موجبو، میانیو دوست دارو اوس اَکہِ دۄہ میٲنۍ مجلس برپا کٔرمٕژ۔ یتھ مجلس منٛز میون بٔڈۍ بب جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، میون بابا امیر المومنین علیہ السلام، میون بوے زہرا امام حسن مجتبیٰ، بیٚیہِ حضرت زہرا سلام اللہ علیہا، پانَے جناب زینب کبریٰ سلام اللہ علیہا۔ ییٚمہِ ساتہٕ میانہِ ذاکرین ٲسۍ، تَتہِ میٲنۍ بٔڈۍ بب سُنٛد مدح پران، نعت پران یا میٲنِس باب سُنٛد مدح پران۔ پتہٕ ٲسۍ تِم اتھ منٛز میٲنِس مُصیبتس پٮ۪ٹھ ودان۔ اوس مقیمو یہِ تتھ مجلس منٛز اوس مقیمو۔ یہِ ہسا اوس تَتھ مجلسہِ منٛز حٲضِر، تَتھ مجلسہِ منٛز۔ تَتہِ پیوٚو لَگہِ یوٗر اوس، مگر یہِ اوس وٕچھان نۄم کیٛاہ کَران نۄم دوس۔ اَتہِ اوس تیُتھ رحمت عنایت پروردگار کران، ییٚمہِ رحمت سۭتۍ أمۍ سٕنٛدِ ستھ پھِرِ گٔیہِ پاک۔ حتیٰ کہ یہِ ووت تام، ییٚمہِ ساتہٕ پانہٕ ووت قبرِ منٛز جناب علی مرتضیٰ علیہ السلام۔ اما تِم میٲنۍ دوست دار کیٛاہ ٲسۍ تَتہِ کران، ییٚمہِ ساتہٕ میانٮ۪ن مُصیٖبتن پٮ۪ٹھ ودان ٲسۍ؟ پتہٕ اوسُے گولٲیی محلن پٮ۪ٹھ ودان امام حسینس۔ أسۍ چھِ اَمے خٲطرٕ خداوندِ کریٖمن خلق کٔرمٕتۍ۔ آزن سٲنۍ پرمو نغمہٕ بو۔ امام حسین مسافر۔ بیٚیہِ وَنَے جان کَرے قۄربان، أسۍ چھِ آمٕتۍ سَمکھٕنہِ۔ تُہۍ وٲتِو جناب رضا۔ امام حسین زیارت نصیب۔ یتھ حض گرس منٛز دیوار چھُ، یتھ حض بے قٲبی، یتھ حض کانٛہہ سکوٗن، مگر پشاورو امام حسین علیہ السلام، سُہ چھُ سفینہ نجات۔ میون جان قربان یِمن نِش۔ پانے تذکرٕ کران امام حسین علیہ السلام۔ سہل کتھ چھُنہٕ یتھ مجلسس منٛز یُن۔ امیُک تذکرٕ کران جناب حسین علیہ السلام پانے۔ اوس تتھ مجلسہِ منٛز استاد روٗدِس۔ اوس تتھ مجلسہِ منٛز اکھ دوستدارا۔ اکھ جملہٕ کوٚر بیان کہِ جناب حسین میون احوالے ودان بوزِتھ۔ اوس تتھ مجلسہِ منٛز۔ تٔمِس میٲنِس موہہِ اوس اکھ عشق قطرہ برسر۔ تمہِ کیٛاہ برکات۔ کیٛاہ وَنان یہِ صٲب اَتھ پنٛنِس کلامَس منٛز؟ یَس اِمام حُسینِس بوزنہٕ یُتھ نفع۔ پنُن جان مالٕے أسۍ فدا خوٗن کرو۔ یس امام حسینس ودنس آسہِ۔ بٔڑۍ ببس اُمتس کِژھ آبیٲری کٔرٕنۍ۔ تِہنٛدِ رسوٗلِ خۄدا بچاونہٕ خٲطرٕ تِم شخصیات کٔرٕنۍ قۄربان۔ امام حسین علیہ الصلوۃ والسلام، روزِ عاشورہ عزادارو، کرِ قبوٗل سختی کم کم۔ سُہ صٲبرن ہُنٛد پادشاہ، ییٚلہِ کوٚت یَوٕ کوٚر۔ کٔرِن فدا بٔڑۍ بابٕنۍ اُمت سٕنٛدِ خٲطرٕ کم کم أچھن۔ یہِ چھا امام حسین فقیٖر؟ بیٚیہِ یا خاک پٔرِو امام حسین ناو۔ عزادارو، حال کیٛاہ اوس امام حسین علیہ السلام سُنٛد؟ پتہٕ روزِ عاشورہ کِس دۄہس منٛز یِتھ پٲٹھۍ اکھ حٲج صٲب بیت المقدسس اکھ اکھ گژھ چھُ دِوان، واریاہ حٲج صٲب اوس، یہِ سون محی حٲج صٲب تہِ اوس حجس، أمۍ تہِ آسہِ ضروٗر دیُتمُت، کیٛازِ یہِ گوٚو بٲے سٕنٛدِ خٲطرٕ، یہِ گوٚو خاندارنہِ ہٕنٛدِ خٲطرٕ، یہِ گوٚو بٲے سٕنٛدِ خٲطرٕ، یہِ گوٚو دوستن ہٕنٛدِ خٲطرٕ۔ یِتھے پٲٹھۍ اوس اکھ اکھ گتھ دِوان مظلوٗمِ کربلا علیہ الصلوۃ والسلام اتھ میدانِ کربلا۔ اَمہِ وقتہٕ گاہے اوس عٲنہٕ محمدس تُلان، گاہے اوس مہراز قاسمس تُلان، گاہے اوس جناب علی اکبرس تُلان۔ اکھ اکھ طواف اوس کران خانہ کعبس پٮ۪ٹھ امام حسین۔ اگر نہٕ تقریٖب واتان گژھان۔ ہا لوٚگ امام حسین مسافر۔ مظلوٗم ٲسۍ مےٚ سے بردبان۔ پانس روب رو وٕچھ ماز۔ پانس روب رو وٕچھ مظلوٗمو۔ ییٚتہِ کۭتیٛاہ جوان، اکھ جوانا روزِ نا علی اکبر ناو۔ یِم کران کم کم قداوارو، مار گژھان کم کم۔ مار گژھان کم کم۔ فراتس پٮ۪ٹھ مور ہس ییٚلہِ۔ ییٚلہِ پتہٕ ترٛوو جوانن لر ترٛوو امام حسینس۔ حال زانہِ امام حسینس خدا۔ یِم جوان ییٚتہِ چھِ، پننہِ جایہِ تھاوان تعظیٖم جناب عباس سٕنٛدِ ناوٕ۔ ییٚمِس أمِس حاجت آسہِ، بُڈیٛاو تیٚلہِ ییٚلہِ مۄنٛڈِ نیٛانُن گوٚو۔ واے فراتس پٮ۪ٹھ مور ہس۔ نوجوان علی اکبر تہِ۔ علی اکبر تہِ گوٚو، علی اصغر تہِ گوٚو شہیٖد۔ امام حسینس وٲژ پانس پٮ۪ٹھ تلوار۔ تَمہِ ساتہٕ چھِ دِوان پٔژھِس نظرا، گوٚو نظرا امام حسین علیہ السلام۔ ابا، وا قاسما۔ ترٛاو، معلوم کِتھ پٲٹھۍ آو لاران لاران۔ سُہ روزگار رسول خدا، رسول خدا شانن پٮ۪ٹھ وٕچھان اوس امام حسین۔ امام حسین ییٚلہِ مسافر بانو، ییٚمہِ ساتہٕ گوس پہرا۔ امام حسین دِوان نظر علی اکبر کُن۔ امام حسین ناو ییٚمہِ ساتہٕ گوس پارا۔ تۄہہِ امام حسین۔ جناب زینب پٮ۪ٹھ جناب زینب وٕچھان۔ بہٕ ٲسِن عرض کران، کانٛہہ امام حسین دِوان نظر، کانٛہہ دِوان کھووُر نظر۔ بہٕ دَپہٕ ظٲلما اَکھ تہِ نوا دِکھنا۔ دوٚپنَس، یا حسین، بہٕ چھُس آبٕے ژھانٛڈان، اگر چون جد رسوٗلِ خۄدا تہِ یورٕ یی۔ تسلیٖم فرمانہِ یزیٖد، بہٕ نہ دِمَے نہٕ ترٛیش۔ دَپان امام حسین علیہ السلام چھُ قرآنَس۔ مےٚ چھُ اُمید یُس یہِ جوان آسہِ، سُہ تھاوِ تعظیٖم امام حسینَس۔ کیٛاہ پیوٚو یاد امام حسین دَپان، وۄنۍ پیوٚو راتھ برحق میانہِ پانو۔ امام دپان، امام حسین کیٛاہ دپان؟ ہا میانہِ پانو، سُہ اللہ۔ آبدار۔